पहले भी मैंने फेरन चैलेंज दिया था, उसमें सिर्फ दो फेरन दिखाए थे। आज कुछ और फेरन दिखा रहा हूँ, जो मेरी कलेक्शन है फेरनों की। سو، یہِ چھُ میون پھٮ۪رن چیلنج گۄڈٕنیُک، یَتھ أسۍ پَٹہٕ پھٮ۪رن ٲسۍ وَنان، کیونکہِ یَتھ منٛز چھُ آسان لاد ہیٚژمٕژ اَسہِ، ییٚتہِ تھوڑا بہت لاد آسان، اَتھ تَل چھِ أسۍ پوژھ ژھُنان فار the better protection. یہِ چھُ آسان پوژھ۔ یَتھ پھٮ۪رنَس منٛز ٲس کینٛہہ فٲیدٕ، یِم أسۍ استعمال کران چھِ۔ ییٚمہِ ساتہٕ کٔشیٖرِ منٛز ٲسۍ آسان، کُنہِ جایہِ گژھو، تیٚلہِ رَٹو وَلہٕ بی دِبی چایہِ کَپا، ییٚتھۍ پٮ۪ٹھ ٲسۍ رَٹان چایہِ کَپ نہٕ، چایہِ کھوس، چایہِ کھوس ٲسۍ رَٹان اور یہِ گٔیاو یوٗز کَرُن ژوٚٹ رَٹنہٕ خٲطرٕ۔ تہٕ یہِ ٲسۍ تَمہِ ساتہٕ یِتھ کٔنۍ یوٗز یِوان کرنہٕ اَتھ۔ بیٚیہِ ییٚمہِ ساتہٕ بَچہٕ اوس آسان، تٔمِس ٲسۍ بیبہِ مٔنٛزۍ کَڑان، ییٚتنَس وَل سا گوٚبریا میٛانہِ لوٚگ سا پٲدۍ۔ یہِ اوس اَسہِ فٲیدٕ دِوان، دِوان تہِ چھُ وٕنکیٚنَس۔ یَتھ سردی منٛز یُس اَسہِ کٔشیٖرِ نٮ۪بر تہِ چھِ فیٖل کران، تَتھ منٛز تہِ چھُ دِوان۔ وۄنۍ سورُے چیٖز اوس آسان، سُہ اوس آسان اَسہِ پَنُن کَنٹوپ۔ تَتھ ٲسۍ لاگان سۭتۍ کَنٹوپ۔ یہِ کَنٹوپ اوس مونکی کیپ تہِ ہٮ۪کان بٔنِتھ یِتھ کٔنۍ۔ یِم چیٖز ٲسۍ بَڑٕ ضروٗری آسان کٔشیٖرِ منٛز، کیونکہِ نَس چھِ بَچاوٕنۍ تہٕ نَس تہِ ہٮ۪کو تھٲوِتھ۔ یہِ کَنٹوپ اوس زیادٕ تر أسۍ یوٗز کران بَٹہٕ پٲٹھۍ۔ کَنٹوپ پھٮ۪رن، یہِ اوس اَسہِ کٔشیٖرِ منٛز، یُس ییٚتہِ تہِ تھوٚو اَسہِ قٲیِم، خاص کر مےٚ۔ اَمہِ پَتہٕ ہاوٕ بہٕ بیٛاکھ پھٮ۪رن، یُس مےٚ کٔشیٖرِ پٮ۪ٹھٕے کوٚرمُت چھُ۔ یَتھ پھٮ۪رنَس ٲسۍ أسۍ بَٹہٕ پٲٹھۍ وَنان، یہِ چھُ مُسلمان پھٮ۪رن۔ یا اَسہِ مُسلمان بٲے یِم سُنان چھِ تَتہِ، یہِ چھُ سُہ پھٮ۪رن، یَتھ منٛز چھِ یِژٕے فرق کہِ یَتھ چھِنہٕ لاد یِوان کِہیٖنۍ۔ یِتھ کٔنۍ اَسہِ ہایو تۄہہِ بَٹہٕ پھٮ۪رنَس منٛز چھِ یِتھ کٔنۍ لاد آسان، یہِ چھُ آسان تھوڑا کھُلہٕ پَہن، بیٚیہِ زیوٗٹھ پَہن، یَتھ منٛز چھِنہٕ یِوان لاد واد کِہیٖنۍ۔ یہِ پھٮ۪رن یَتھ منٛز تہِ چھُ واریاہ فٲیدٕ۔ اَکھ گوٚو سُے بیبِس منٛز تھاوُن، بیٚیہِ چھُ بیٛاکھ، کُنہِ ساتہٕ گژھِ لڑٲے کٲنٛسہِ، ہے وَلا پَکہٕ، وَ جِناب چھُ، یہِ چھُ لگان بکار یِتھ کٔنۍ تُلنَس، یہِ چھُ کھُلہٕ پَہن بَٹہٕ پھٮ۪رنہٕ کھۄتہٕ، یہِ چھُ لگان تُلنَس یِتھ کٔنۍ۔ اَتھ سۭتۍ تہِ چھِ ہٮ۪کان مفلر لٲگِتھ۔ مفلرَس سۭتۍ چھِ أسۍ بیٛاکھ اَتھ، یُس عام ٲسۍ برٛونٛہہ لاگان ٹوٗپۍ، تَتھ ٲسۍ وَنان کراکولی ٹوٗپۍ۔ یہِ کراکولی ٹوٗپۍ تھوڑا ٲسۍ أسۍ ۂج پَہن تھاوان، تاکہِ سٹایلَس منٛز پَکہِ ہے اِنسان۔ یہِ جِناب اوس تَتھ منٛز۔ یَتھ آز کل چھِ واریاہ فیشن ٹوپہِ درٛامٕژ، افغٲنۍ ٹوٗپۍ، پاکِستٲنۍ ٹوٗپۍ، کَپٲرۍ تام ٹوٗپۍ، کیٛاہ تام ٹوٗپۍ، مگر اصلی ٹوٗپۍ یۄس سٲنۍ کٔشیٖرِ منٛز یہِ ٹوٗپۍ لگاوان ٲسۍ، یَتھ کراکولی ٹوٗپۍ ٲسۍ وَنان، سٹایل ٲسۍ ماران، تھوڑا تھٲوِکھ ۂج کٔرِتھ۔ جِناب، یہِ گوٚو بیٛاکھ پھٮ۪رن میون۔ أسۍ ٲسۍ یَتھ یِتھ کٔنۍ تہِ ٹوٗپۍ لاگنہٕ یِوان، منٛزٕ گٔیاو شروٗع یِتھ کٔنۍ ٹوٗپۍ ٲسۍ أسۍ لاگان، سُہ تہِ اوس شوٗبان جان۔ یَتھ سٹایل کیُتھ چھُ نا جان، مفلر سٹایل۔ ابھی ایک اور پھٮ۪رن پہ آ رہا ہوں میں، تَتھ چھِ وَنان ماڈٲرٕن پھٮ۪رن۔ یہِ گوٚو میون ساروی کھۄتہٕ فیورِٹ پھٮ۪رن، ماڈٲرٕن پھٮ۪رن۔ تۄتمہٕ چھِس نا کٔرِتھ، یَپٲرۍ یَپٲرۍ چھِمَس تۄتمہٕ کٔرمٕتۍ، نَرٮ۪ن چھِمَس تۄتمہٕ کٔرمٕتۍ۔ سو یہِ پھٮ۪رن چھُ مےٚ سپیشلی سرینگرٕ بہٕ بَناونومُت۔ یہِ پھٮ۪رن لٲگِتھ چھُس بہٕ گژھان، مارکیٹ آسہِ گژھُن، کار ڈرایو کرنہِ آسہِ گژھُن، کُنہِ تہِ جایہِ آسہِ گژھُن، کمفرٹیبل چھُس بہٕ اَتھ منٛز روزان۔ یَتھ پھٮ۪رنَس منٛز چھُس بہٕ بَڑٕ گرمی تہِ محسوٗس کران تہٕ کمفرٹیبل تہِ محسوٗس کران۔ اَتھ سۭتۍ چھُ ضروٗری کُنہِ ساتہٕ فیشن کرنہٕ خٲطرٕ مفلر تہِ لگاوُن پٮ۪وان۔ سٹایلَس کوٚرُس مفلر، یُس أسۍ کٔشیٖرِ منٛز چھِ زیادٕ پَہن لاگان۔ ییٚتہِ چھُس بہٕ لاگان کُنہِ ساتہٕ مفلر، زیادٕ پَہن ٹھنٛڈ چھِ آسان، نَس چھِ نوزُک، نَس بچاونہٕ خٲطرٕ، یا کُنہِ ساتہٕ چھِ آسان سٹایل مارُن، راج کُمار سٹایل، سُہ تہِ چھِ جناب اَتھ منٛز ہٮ۪کان مٲرِتھ۔ سو یہ پھیرن چیلنج میرا ابھی کمپلیٹ نہیں ہوا۔ ایک پھیرن باقی ہے جو ہم لوگ نہیں، ہماری ماں بہنیں پہنتی ہے، اس پھیرن کو میں ضرور دکھاؤں گا۔ سو یہ میرے پاس اس ٹائم یہاں پہ کشمیر سے باہر ہوں، مگر کشمیر اندر ہے میرے، اس روپ میں بھی کشمیر کو یاد کرتا ہوں۔ سو ایکسپٹ مائی پھیرن چیلنج، جتنے پھیرنز ہے دکھا دیجیے آپ لوگ۔ مگر یتھ چھِ تھوڑا بہت اکھ کمی اکھ روزان کہِ یتھ تل چھِنہٕ ہٮ۪کان أسۍ کانٛگٕر زیادٕ رٔٹِتھ کینٛہہ۔ باقٕے پھٮ۪رن ہٲومو تۄہہِ، تتھ منٛز چھِ کانٛگٕر ہٮ۪کان ایٖزلی أسۍ، یُس پنٕنۍ یۄس کٔشیٖرِ منٛز بڑٕ ضروٗری چھُ، سُہ چھِ ہٮ۪کان۔ یتھ منٛز چھِنہٕ کانٛگٕر ہٮ۪کان رٔٹِتھ زیادٕ کینٛہہ، کیونکہ یہِ چھُ تھوڑا بہت ٹایٹ۔ پھٮ۪رن چیلنجس لاسٹس پٮ۪ٹھ، یہِ چھُ سُہ پھٮ۪رن یُس سانہِ ماجہِ بیٚنہِ آسہٕ ژھُنان۔ یہِ اوس بڑٕ فیورِٹ پھٮ۪رن آسان تِمن۔ یتھ سۭتۍ ٲسۍ واریاہ چیٖز تِم گنٛڈان، یِمس کلس ٲسۍ لاگنہٕ یِوان۔ مگر یُس پھٮ۪رن یُس چھُ، سُہ اوس بڑٕ اِمپاٹنٹ آسان۔ اتھ تل ٲسۍ پوش تہِ لاگنہٕ یِوان۔ یہِ چھُ ماجٮ۪ن بیٚنٮ۪ن ہُنٛد پھٮ۪رن یُس کٔشیٖرِ منٛز ٲسۍ زیادٕ لاگان۔ آز ہیوٚتُن بیٚیہِ تھوڑا بہت اَمیُک رِواج ہیوٗ، مگر صرف خانٛدرن پٮ۪ٹھ۔ اگر ماجہِ بیٚنہِ سانہِ یِم باقین فنکشن پٮ۪ٹھ لاگن، أسۍ ہٮ۪کو بیٚیہِ رِوایِو کٔرِتھ۔ یہِ چھُ ماجن بیٚنٮ۪ن ہُنٛد پھٮ۪رن۔ أتھۍ سۭتۍ گوٚو میون یہِ پھٮ۪رن چیلنج آز ختم۔ سو اگر کٲنٛسہِ آسن بیٚیہِ پھٮ۪رن یِتھے کٔنۍ، تِم تہِ ہٮ۪کن مےٚ چیلنج دِتھ۔ Please accept the challenge. God bless you all. ٲسۍ پھٮ۪رن۔ وۄنۍ چھُ بیٛاکھ چیٖز یُس شاید وٕنکیٚس چھُ مٔشراونہٕ آمُت۔ یَتھ کیٛاہ وَنان؟ واریاہ وَنان شال۔ نہ، یَتھ چھِنہٕ شال وَنان، یَتھ چھِ تُسہٕ وَنان۔ یُس پھٮ۪رنَس پٮ۪ٹھ تہِ ٲسۍ لاگان تہٕ پھٮ۪رنہٕ بغٲر تہِ ٲسۍ لاگان۔ یہِ اوس سپیشل زامترٮ۪ن کِس أسۍ تھاوان۔ زامتُر یی، تٔمِس اوس ضروٗری آسان تُسہٕ والُن، ادروایز گژھِ ہے تٔمِس ہتک، زامترِ ہتک۔ تُسس منٛز کیٛاہ ٲس ایڈوانٹیج شالہٕ کھۄتہٕ؟ یَتھ ٲسۍ آسان، مطلب، ڈبل چھُ آسان یہِ، بیٚیہِ چھُ آسان شالہٕ کھۄتہٕ تھوڑا گوٚب پہن۔ یہِ تُس تہِ جناب چھُ تھوٚومُت اَسہِ کٔشیٖرِ ہٕنٛز نِشٲنی سۭتۍ پانس۔ یہِ تُس ما آسہِ واریاہن مٔشِتھ گوٚمُت، مےٚ دوٚپ چلو یاد دیٛاوناوو۔